یہِ اوس اَسہِ بوٚڑ بارٕ مُجتہِدا اکھ، أمِس اوس ناو شیخ، یہِ ہسا یہِ مرتضیٰ انصاری رحمتہ اللہ علیہ۔ یہِ بوٚڑ نفرا، یہِ اوس نہٕ معموٗلی اِنسان کینٛہہ، ییٚمِس نہٕ معموٗلی اِنسان کینٛہہ۔ أمۍ سُنٛدُے اوس شٲگِردا اکھ، یہِ اوس پران جناب شیخس نِش۔ شیخ مرتضیٰ انصاری گوٚو سُہ اِنسانا، ییٚمۍ سٕنٛز کِتابہٕ وُنہِ تہِ چھِ یِوان حوزہ ہائے علمیہ منٛز پرناونہٕ۔ چھا صحیح کتھ؟ أمۍ سُنٛدُے اوس شاگردا اکھ، أمۍ وُچھ خواب، خوابس منٛز وُچھُن شیطان۔ خوابس منٛز کیٛاہ وُچھُن؟ شیطان۔ شیطان اوس وُچھان رزٕ اتھس کٮ۪تھ، بجہِ رزٕ، لۄکچہِ رزٕ، زٲوجہِ رزٕ۔ دوٚپُس، "شیطانا، یِم رزٕ کتھ کِژھ چھے؟" دوٚپنس، "یِم رزو سۭتۍ چھُس بہٕ، یُس یہِ بنی آدم چھُ، یُس زن بہٕ یِمو سۭتۍ کیٛاہ کران؟ گنٛڈان۔" دوٚپُس، "یِم بجہِ رزٕ کمن خٲطرٕ؟" دوٚپُس، "یِم گٔے بڑٮ۪ن بڑٮ۪ن عٲلمن خٲطرٕ۔ یِم لۄکچہِ رزٕ، تِم گٔے لۄکٹٮ۪ن، یِم عٲبِد آسن، عبادت گُزار آسن، زٲہِد آسن، یِم تِہنٛدِ خٲطرٕ۔" یہِ شاگرد ووٚتھُس، "میانہِ خٲطرٕ کۄس رز یِمو منٛز؟" دوٚپنس، "چانہِ خٲطرٕ چھَنہٕ رز، ژٕ چھُکھ اِشارٕ سۭتی یِوان۔" مثال، اَسہِ ہِوٮ۪ن نفرن خٲطرٕ چھےٚ رزا وزا شیطان تھٲومٕژ، تِم چھِ پَیی بہٕ کیٛازِ کرٕ رز ضایع۔ بہٕ یِمن آلو یوت کرٕ، یِم یِن پانے۔ پتہٕ ووٚننس شیطانن، دوٚپنس، "ہیو، یُس چون اُستاد چھُنہ شیخ مرتضیٰ انصاری رحمتہ اللہ علیہ، تٔمِس کٔرٕے مےٚ راتھ شامس رز۔ تٔمِس کٔرٕے مےٚ راتھ شامس رز، ہیٚرِ پٮ۪ٹھ وولُم بۄن، بۄنہٕ کنہِ گوٚو یَلہٕ۔" یہِ گوٚو ہُشار، دوٚپُن، "ہتا یار، مےٚ کیٛاہ ووٚن یہِ شیطانن؟ خبر کیٛاہ، پوٚز کیٛاہ، اَپُز کیٛاہ؟" یہِ آو وۄنۍ اکھ دۄہ بعد یا زٕ دۄہ بعد آو شیخ مرتضیٰ انصاریَس نِش پرنہِ۔ ییٚلہِ یہِ شاگرد گوٚو شیخ مرتضیٰ انصاریَس نِش، دوٚپنَس، "آغا"، وۄنۍ چھُنہٕ بہران وَننَس کینٛہہ تہٕ بہران ووٚننَس، "آغا، مےٚ وُچھ راتھ خواب۔ مےٚ وُچھ خوابَس منٛز شیطان۔ شیطانَس وُچھُم مُختٔلِف رَزٕ۔" ووٚننَس یہِ سورُے۔ پَتہٕ ووٚن تٔمۍ شیطانَن، دوٚپُن، "راتھ لگایے مےٚ اَکھ رَزا، بٔڑ رَزا، موٚٹ رَزا اَکھ چٲنِس اُستادَس شیخ مرتضیٰ انصاریَس۔ ہیٚرِ لگٲومَس رَز، بۄن ژوٚل سُہ۔ ہیٚرِ ہیٚرِ ووٚتھ بۄن، دوٚیمِس پوہرَس پٮ۪ٹھ ووٚتھ بۄن، بۄن ژوٚل سُہ۔" دَپان، یان جناب شیخَن یہِ بوٗز، شیخ مرتضیٰ انصاریَن یہِ بوٗز، أمۍ ترٛوو کَلہٕ بۄن کُن۔ دوٚپنَس، "پوٚز ووٚنُے شیطانَن۔" "جناب، کیٛازِ؟" دوٚپنَس، "راتھ لگایے تٔمۍ رَز، بہٕ ژوٚلُس۔" دوٚپنَس، "جناب، کِتھ پٲٹھۍ؟" دوٚپنَس، "مےٚ ہسا اوس، مثال، أکۍ سُنٛد امانت گرِ۔ مےٚ اوس أکۍ سُنٛد امانت پونٛسہٕ گرِ۔ چاہے امام سُنٛد امانت اوس ما، کٔمۍ سُنٛد امانت اوس ما، مےٚ ٲس یپٲرۍ سختی گرس منٛز۔ مےٚ دوٚپ، بولوَس چھُ صلاح، آز خرچاو بہٕ یہِ امانت۔ آز خرچاو، پگاہ ترٛاوٕ، ییٚلہِ پونٛسہٕ بنہِ، پتہٕ ترٛاوٕ سُہ پگاہ۔" بہٕ ووٚتھُس یہِ امانت ہٮ۪تھ بۄن، ہیٚرِ ہیٚرِ بۄن۔ بۄن کنہِ پیوٚو مےٚ یاد پانہٕ، اگر ژٕ أزۍ راتس منٛز گُزریوکھ، پتہٕ کیٛاہ بنی، پتہٕ کُس دِیہِ تٔمِس امانت، پتہٕ گژھکھ جہنمس۔ بہٕ کھوٚتُس واپس ہیوٚر۔ شیطانن چھُ یہِ پوٚز ووٚنمُت، تٔمِس مےٚ رز لگٲومٕژ راتھ، بہٕ ژوٚلُس، بہٕ ژوٚلُس۔ یی چھُ شیطان نیران نیران کران، یہِ ہسا یہِ دھمکی دِوان، "خدایا، چٲنۍ سٲری بندٕ کرٕ بہٕ گمراہ، ثم لآتینهم من بین ایدیہم، بہٕ یِمکھ برٛونٛہہ کِنۍ، ومن خلفہم، بیٚیہِ یِمکھ پٔتۍ کِنۍ، وعن ایمانہم، بیٚیہِ یِمکھ دٔچھِنۍ کِنۍ، وعن شمائلہم، بیٚیہِ یِمکھ کھووٕرۍ کِنۍ، ولا تجد اکثرہم شاکرین۔" خدایا، چٲنۍ شُکر گُزار آسن نہٕ زیادٕ پتہٕ، تِم آسن مےٚ ڈٲلمٕتۍ، أنٛدرۍ أنٛدرۍ ژٔٹمٕتۍ، مۄکلٲومٕتۍ۔